اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ آز چھُ اَسہِ سبقُک اکھ سوال اکھ لیکھُن، یُس زَن اَسہِ اولوٗدگی سبق أسۍ پَران ایٹتھ کلاسُک، پیج نمبر 24 پٮ۪ٹھ چھُ اَسہِ سوال نمبر 4۔ آز لیکھو أسۍ یِہوٚے سوال، سوالُک جواب کہِ اَتھ سوالَس اندر کیٛاہ چھُ اَسہِ کِتابہِ وول وَنان تہٕ اَسہِ کیٛاہ جواب چھُ لیکھُن۔ پیج نمبر 24 کٔڑِو تُہۍ گۄڈٕ۔ صفن، پیج نمبر 24، آلوٗدگی، سبجکٹ کشمیٖری۔ اَتھ منٛز چھُ سوال دِنہٕ آمُت۔ سوال چھُ یِتھ پٲٹھۍ، تُہۍ وٕچھِو کِتابہِ کُنَتھ، سوال نمبر 4، دِنہٕ آمتیو اِشارٕ ناوتیو سۭتۍ بٔرِو خٲلی جاے۔ گۄڈٕنیتھٕے وٕچھو أسۍ کہِ ناوُت کیٛاہ گوٚو۔ ناوُت چھِ وَنان ناوَس، یِتھ کٔنۍ أسۍ وَنان چھِ اُردوَس منٛز اسم، ٹھیٖک، تہٕ انگریزیَس منٛز چھِ أسۍ وَنان ناوُن، تہٕ کٲشرِس اندر چھِ اَتھ وَنان ناوُت، اِشارٕ ناوُت۔ یِتھ کٔنۍ أسۍ وَنان چھِ ہُہ، سُہ، تٔمِس، تَس۔ تہٕ اَتھ منٛز چھِ اِشارٕ ناوٕتۍ کینٛہہ دِتھ، تہٕ یِمو اِشارٕ ناوتو سۭتۍ چھِ اَسہِ یِمہٕ خٲلی جایہِ بَرنہِ۔ تہٕ أسۍ پَرو گۄڈٕنیتھٕے، یِم چھِ بۄنہٕ کَنہِ لیکھِتھ۔ گۄڈٕنیتھ چھُ لیکھِتھ یِمہٕ، سانہِ، پرٛٮ۪تھ کانٛہہ، پرٛٮ۪تھ کٲنٛسہِ، ہر کانٛہہ، کٔمِس، سُہ، اوس، یُس، ییٚمِس، سُہ۔ یِم چھِ بۄنہٕ کَنہِ اِشارٕ ناوٕتۍ دِتھ۔ تہٕ یِمَے ناوٕ چھِ اَسہِ پٮ۪ٹھ کَنہِ بَرٕنۍ خٲلی جایہِ منٛز، یِمَن، یہِ ہسا، جُملَن منٛز، تاکہِ یِم جُملہٕ گژھن مُکمل۔ تہٕ یِم چھِ ستھ جُملہٕ۔ تہٕ یِمَن ستَن جُملَن منٛز چھُ کُنہِ جایہِ اَکھ لفظ اَسہِ لیکھُن، تاکہِ سُہ جُملہٕ گژھِ مُکمل اَمہِ اِشارٕ ناوٕ سۭتۍ۔ کُنہِ جایہِ چھِ زٕ لفظ لیکھٕنۍ تہٕ جُملہٕ گژھِ مُکمل۔ أسۍ وٕچھو گۄڈٕنیُکُے، یہِ ہسا یہِ جُملہٕ کیٛاہ چھُ سون، ڈیش ڈیش اوس سبق یاد کران۔ یعنی بۄنہٕ کَنہِ کیو اِشارٕ ناوتیو منٛز چھُ اَسہِ لیکھُن وٕ اَتھ منٛز اَکھ، تاکہِ یہِ جُملہٕ گژھِ مُکمل۔ ڈیش ڈیش اوس سبق یاد کران۔ أسۍ کیٛاہ سا لیکھو گوٚبریو بۄنہٕ کَنہِ منٛز؟ سُہ اوس سبق یاد کران۔ پَتہٕ چھُ دوٚیِم جُملہٕ اَمیُک، ژےٚ ڈیش ڈیش کِژ أنِتھ کِتاب۔ یعنی وۄنۍ چھُ اَسہِ وٕچھُن بۄنہٕ کَنہِ اِشارٕ ناوتیو اَندَر، أسۍ کیٛاہ لیکھو اَتھ منٛز، جُملہٕ گژھِ مُکمل۔ أسۍ لیکھو، ژےٚ کَس کِژ أنِتھ کِتاب۔ یِتھَے پٲٹھۍ چھُ ترٛیٚیِم جُملہٕ، اِنسانَن کوٚر ڈیش ڈیش شوٚد چیٖز اولوٗدٕ۔ تہٕ اَتھ وٕچھو أسۍ گوٚبرو بۄنہٕ کَنہِ، یہِ ہسا یِمو ترٛیٚیو منٛز کہِ کُس ہیوٗ، یہِ ہسا یہِ حرف یی اَسہِ، تاکہِ سون جُملہٕ گژھِ مُکمل۔ أسۍ لیکھو اَتھ، ہر کانٛہہ۔ اِنسانَن کوٚر ہر کانٛہہ شوٚد چیٖز آلوٗدٕ۔ یِتھَے پٲٹھۍ چھُ پَتہٕ ژوٗرِم، یہِ ہسا یہِ جُملہٕ، تِم ڈیش ڈیش ژھاران ٲسۍ ڈیش ڈیش آکھ نہٕ وُنہِ تہِ اَتھِ۔ تہٕ گوٚبرو، اَتھ لیکھو أسۍ، تِم یُس ژھاران ٲسۍ، تِم یُس ژھاران ٲسۍ، کہِ بۄنہٕ کَنہِ چھُ لیکھِتھ یُس ژھاران ٲسۍ، سُہ آکھ نہٕ وُنہِ تہِ اَتھِ۔ یِتھَے پٲٹھۍ چھُ پَتہٕ پوٗنٛژِم، یہِ ہسا یہِ جُملہٕ۔ اَتھ چھُ گۄڈٕنیتھٕے خٲلی جاے ڈیش ڈیش ٲر، پَتہٕ چھُ لفظ لیکھِتھ ٲر، ڈیش ڈیش ہیوٚتمُت، پَتہٕ چھُ ڈیش ڈیش بوبَن دِژاو۔ تہٕ گوٚبرو، اَتھ چھُ اَسہِ لیکھُن پرٛٮ۪تھ کانٛہہ ٲر۔ یعنی بۄنہٕ کَنہِ چھُ لیکھِتھ پرٛٮ۪تھ کانٛہہ لفظ، أسۍ لیکھو پرٛٮ۪تھ کانٛہہ ٲر، پرٛٮ۪تھ کانٛہہ ٲر۔ اوس ہیوٚتمُت، اوس چھُ بۄنہٕ کَنہِ لیکھِتھ یہِ کیٛاہ؟ پرٛٮ۪تھ کانٛہہ ٲر اوس ہیوٚتمُت، پرٛٮ۪تھ کانٛہہ ٲر اوس ہیوٚتمُت، یِم بوبَن دِژاے۔ ٹھیٖک، یِتھ پٲٹھۍ گوٚو سون یہِ جُملہٕ مُکمل۔ تہٕ اَمہِ پَتہٕ کیٛاہ سا چھُ گوٚبرو بیٛاکھ، یہِ ہسا یہِ جُملہٕ اَسہِ، یُس زَن اَسہِ شیٚیِم جُملہٕ چھُ، ماحولٕچ اولوٗدگی ہُرنہٕ سۭتۍ چھُ ڈیش ڈیش نۄقصان۔ ماحولٕچ اولوٗدگی ہُرنہٕ سۭتۍ چھُ ڈیش ڈیش نۄقصان۔ یعنی کہِ اَتٮ۪تھ تہِ چھُ اَکھ اِشارٕ ناوُت اَسہِ اَتھ خٲلی جایہِ اَندَر ترٛاوُن، تاکہِ سون یہِ جُملہٕ گژھِ مُکمل۔ تہٕ اَتٮ۪تھ چھُ اَسہِ لیکھُن پرٛٮ۪تھ کٲنٛسہِ۔ ماحولٕچ اولوٗدگی ہُرنہٕ سۭتۍ چھُ پرٛٮ۪تھ کٲنٛسہِ نۄقصان۔ یعنی پرٛٮ۪تھ کٲنٛسہِ مطلب گوٚو پرٛٮ۪تھ کانٛہہ زُو زاتھ یُس زَن چھُ، جاندار یِم زَن چھِ، تِمَن چھُ نۄقصان۔ یِتھ کٔنۍ گوٚو یہِ مُکمل، ماحولٕچ اولوٗدگی ہُرنہٕ سۭتۍ چھُ پرٛٮ۪تھ کٲنٛسہِ نۄقصان۔ تہٕ پَتہٕ چھُ سٔتِم جُملہٕ، ڈیش ڈیش چھِ ڈیش ڈیش ژوٗنٛٹھۍ باغ۔ یہِ چھُ ٲخری جُملہٕ اَمیُک۔ تہٕ اَتھ کیٛاہ سا چھُ گوٚبرو لیکھُن اَسہِ؟ ییٚمِس چھِ، دوٚیمہِ خٲلی جایہِ لیکھوس سانہِ ژوٗنٛٹھۍ باغ، یعنی ییٚمِس چھِ سانہِ ژوٗنٛٹھۍ باغ، یعنی گوٚو اِشارٕ ناوُت ییٚمِس، کٲنٛسہِ شخصَس، کٲنٛسہِ نفرَس یُس اَسہِ زَن برٛونٛہہ کَنہِ چھُ، أسۍ وَنو ییٚمِس، یعنی عبدالمجیٖد، عبدالغفار، عبدالقٲدِر، یِتھ کٔنۍ اَکھ لٔڑکہٕ چھُ وَنان بیٚکِس، ہے، ییٚمِس چھُ ژٲنٛڈۍ باغ۔ یِتھ کٔنۍ گوٚو اِشارٕ، یعنی أسۍ چھِ کٲنٛسہِ کُن اِشارٕ اَتنَس کَران کہِ ییٚمِس چھُ سانہِ ژوٗنٛٹھۍ باغ۔ یہِ ہسا یہِ، یِتھ کٔنۍ گوٚو یہِ سٔتِم جُملہٕ، یعنی أسۍ لیکھو گۄڈٕنِکِس منٛز ییٚمِس چھُ سانہِ ژوٗنٛٹھۍ باغ۔ یِتھ کٔنۍ گوٚو سٔتِم جُملہٕ تہِ اَسہِ مُکمل۔ تہٕ سٲنۍ لفظ تہِ آے برابر تہٕ سٲنۍ جُملہٕ تہِ گٔے مُکمل۔ تہٕ تُہۍ گوٚبرو کٔرِو کٲم، تُہۍ لیکھِو یہِ ہسا یہِ سوال ہن صاف شفاف پٲٹھۍ پننہِ کاپی پٮ۪ٹھ، بیٚیہِ کٔرِو تُہۍ یاد، اِنشاء اللہ پگاہ لیکھو أسۍ اَمیُک یہِ ہسا یہِ برونٛٹھ کُن یِم اکھ زٕ سوال چھِ، بیٚیہِ تِم لیکھو اِنشاء اللہ پگاہ۔ باقٕے وَسَلام۔